اچھا، تۄہہِ نِش چھِ وٕنکیٚنَس یِوان گژھان؟ آ، سٮ۪ٹھاہ، سٮ۪ٹھاہ۔ اچھا۔ کَتہِ پٮ۪ٹھ لُکھ یِوان لگ بگ؟ اسلام آباد پٮ۪ٹھ، ژرارِ شریٖف پٮ۪ٹھ، گاندربل، جوٚمہِ پٮ۪ٹھ یِوان۔ اچھا، اچھا، اچھا۔ پرٛٮ۪تھ کُنہِ جایہِ۔ اچھا، اچھا۔ وَتھ چھِنہٕ بنٛد کٲنٛسہِ۔ گوٚو تۄہہِ میلیو، ژۄشوَے کامہِ میلیو تۄہہِ مۄختہٕ بابا صٲبَس نِش۔ اِنشاء اللہ، اِنشاء اللہ۔ ہاں؟ گوٚو تِمن نِش درٛایو تۄہہِ شریعت تہِ نٔے۔ طریٖقت تہِ، حقیٖقت تہِ، معرفت تہِ۔ بِلکُل۔ گوٚو پتہٕ پیٚیو نہٕ تتہِ ضوٚرتھ نہ، نہ۔ بیٚیہِ کٲنٛسہِ فقیٖر سُنٛد۔ اچھا، یِم یار دوس پانہٕ ؤنۍ سَمان؟ آ، سر۔ وارٕ کارٕ، وارٕ کارٕ، وارٕ کارٕ، وارٕ کارٕ۔ سَمان، سَمان۔ گوٚو سَمان چھُ۔ گوٚو کُس دۄہ چھُو تُہۍ مَناوان بابہٕ سُنٛد یہِ مۄختہٕ بابُن؟ 22 اپریل۔ 22 اپریل۔ گوٚو دۄہَس چھِ ییٚتہِ بنڈار آسان؟ بِلکُل، بِلکُل۔ شامَس آسان پَتہٕ۔ محفِل سَما؟ محفِل، آ۔ آ، محفِل سَما چھُ۔ اچھا۔ اچھا، یُتھُے تُہۍ واپَس اَمہِ ساتہٕ چھُو یِوان، اَمہِ ساتہٕ چھُ یِوان، تہٕ تَمہِ وِزِ کۄس کیفیت آسان؟ گژھنہٕ وِزِ کۄس کیفیت آسان؟ اِنسان، تۄہہِ ووٚنوُ تۄہہِ پانَے، گژھنہٕ وِزِ کۄس کیفیت آسان تہٕ یِنہٕ وِزِ کۄس کیفیت آسان؟ کَتھ گوٚو سُہ لٔتھِو۔ گژھنہٕ وِزِ تہِ چھَنہٕ پَتہ لَگان تہٕ یِنہٕ وِزِ تہِ چھَنہٕ پَتہ لَگان۔ اچھا۔ کَتھ گوٚو؟ یہِ چھُ نِنہٕ وول تہِ ہُے، اَنَن وول تہِ ہُے۔ بے شک۔ بے شک، بے شک۔ بہٕ چھُس بیٚیہِ نارمل آسان ژےٚ سۭتۍ کَتھ کَران۔ اَدٕ سُہ تہِ روٗدُکھ مِنٹَن پانٛژَن تماشہٕ وٕچھان، ییٚمِس آیا مِرگی کِنہٕ کیٛاہ گوٚوُس۔ ہاں؟ کیٛازِ اکثر چھِ یِم فقیٖر رازَن منٛز آسان گٔمٕتۍ۔ آ۔ تہٕ یہِ کیٛاہ گوٚو؟ اچھا، یہِ وَن تہٕ حظ مےٚ، واریاہ لُکھ چھِ وَنان، یہِ صوٗفی کِتھ پٲٹھۍ چھُ بَنان تہٕ کِتھ پٲٹھۍ چھُ نَنان یہِ صوٗفی؟ صوٗفی کَتھ چیٖزَس پٮ۪ٹھ نَنان؟ السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ، تہٕ مےٚ چھُ وۄمید پوٗرٕ سٲری ٲسِو ٹھیٖک، بوزَن وٲلۍ تہِ خۄشحال، وٕچھَن وٲلۍ تہِ خۄشحال۔ أسۍ چھِ وٕنکیٚنَس أکِس جان بُزرگَس نِش آمٕتۍ، یِمَن ناو چھُ محمد شفیع، یِمَن وَنان چھِ شفیع شمس۔ یِم چھِ روزان نزدیٖکی ییٚتی اَسہِ، اَتھ شیخ زوٗ شِلوَت، تہٕ روزان چھِ یِم گاندربلَس سۭتۍ وابستہٕ۔ یِم کٲشِرۍ پٲٹھۍ سُمبلہٕ پٮ۪ٹھ چھِ 3 کِلوٗمیٖٹر دوٗر یِہُنٛد تام گژھُن شیخ زوٗ تام۔ تہٕ أسۍ کَرو یِمَن سۭتۍ کَتھ، یِمَن کَم چھِ فقیٖر روٗدۍمٕتۍ تہٕ یہِ سفر کیٛاہ چھُ، تہٕ یِمنٕے سۭتۍ کَرو، یِہِنٛدے زبٲنۍ بوزو۔ السلام علیکم۔ ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ حظ؟ ٹھیٖک پٲٹھی؟ باقٕے سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ جِناب، اَسہِ چھُ تُہُنٛد یہِ پاے پَتہ وَنُن، یہِ رہبر کُس چھُو تۄہہِ ٲسمٕتۍ تہٕ روٗدمٕتۍ تہٕ وٕنکیٚس کَم چھُو رہبر تہٕ تُہۍ کیٛاہ چھِو کَران، تُہۍ کیٛاہ چھِو ترٛاوان، کوٗتاہ ٹایم گوٚو تۄہہِ یَتھ صوٗفیتَس سۭتۍ وابستہٕ؟ گۄڈٕنٮ۪تھ فرمٲیتو تُہۍ پَنُن ناو، یہِ چھُ شریٖف پانَے۔ مےٚ چھُ ناو محمد شفیع ریٖشی بِذٲتی۔ مٲلِس چھُم ناو عبدالغنی ریٖشی۔ بہٕ چھُس روزان شیخ زوٗ۔ پیٖر چھُم مۄختہٕ بب۔ مۄختہٕ بب۔ مۄختہٕ بب یَس وَنان چھِ، مشہوٗر پٲٹھۍ ٲسۍ تٔمِس وَنان سٲری مۄختہٕ بب، مۄختہٕ بب، ذات چھَس مۄختہٕ ڈار۔ ڈار، آ۔ سُہ چھُم ابتدا تہِ روٗدمُت تہٕ سُہ روزِ انتہا تہِ، سُہ چھُم ییٚتہِ تہِ تہٕ تَتہِ۔ اِنشاء اللہ، اِنشاء اللہ۔ گوٚو مۄختہٕ بب تۄہہِ رہبر روٗدمُت۔ بِلکُل، بِلکُل۔ تِمن کوٗتاہ ٹایم گوٚو پردٕ کٔرمٕتِس ییٚمہِ دُنیا منٛز؟ 2005 پٮ۪ٹھ۔ 2005 پٮ۪ٹھ۔ تہٕ 2005 پٮ۪ٹھ پتہٕ چھو تُہنٛدِ جایہِ تقسیٖم آمٕتۍ تُہۍ کرنہٕ۔ بِلکُل، بِلکُل۔ تختہٕ نشیٖن آمٕتۍ تُہۍ کرنہٕ۔ صحیح، صحیح۔ محمد شفیع تُہۍ۔ محمد شفیع۔ اچھا، اچھا، اچھا۔ کۭتِس ٹایمَس اوس سُہ بظٲہِر لگ بگ دُنیاہَس؟ بظٲہِر کۭتِس ٹایمَس اوس دُنیاہَس؟ لگ بگ کوٗت، ہاں، ایج سُہ حظ چھُ زِندٕ، آ، ایج کیٛاہ ٲس تٔمِس؟ تٔمِس ٲس تقریٖباً 105۔ 105۔ کۭتیٛاہ طٲلب ٲسۍ تِمَن جِناب؟ تٔمِس ٲسۍ طٲلب، طٲلب ٲسۍ تٔمِس، گۄڈٕنیُک طٲلب اوسُس بہٕ تٔمِس۔ اچھا، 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 اچھا۔ دوٚیِم طٲلب چھُ مےٚ بیٛاکھ پیوٚر بوے، اللہ تعالیٰ تھٲینَس صحت و سلامت، غلام رسوٗل بٹہٕ مالی۔ اچھا، اچھا۔ غلام رسوٗل بٹہٕ مالی۔ بیٚیہِ اوس گاڈرُک بشیٖر صٲب، بشیٖر صٲب، تٔمِس ٲسۍ وَنان بشیٖر۔ سُہ اوس بیٚیہِ مۄختہٕ بَبَس طٲلب۔ اچھا، اچھا، نزدیٖکی۔ نزدیٖکی۔ تَمہِ نٮ۪بر ٲسۍ تٔمِس بیٚیہِ تہِ کینٛہہ۔ تَتھ منٛز چھُ نوٗر محمد یِوان، سُہ چھُ روزان ییٚتہِ حظ، کیٛاہ چھِ وَنان، کیٛاہ چھِ اَتھ وَنان، یَپٲرۍ نَروَے۔ اچھا، نَروَے۔ نَروَے۔ سرینگر۔ آ، شہر نَروَے چھُ سُہ روزان۔ بیٛاکھ شاگرد چھُ تٔمِس، سُہ اوس روزان وٲنٛتۍ پور سایڈَس۔ اچھا، اچھا، وٲنٛتۍ پور۔ آ، تٔمِس ٲسۍ اسلام آباد سایڈَس۔ اسلام آباد سایڈَس، تٔمِس اوس ناو غلام محمد۔ غلام محمد۔ غلام محمد۔ پتہ چھا نہٕ سُہ چھا بِچار کِنہٕ نہٕ۔ اچھا، اَمہِ مٔزیٖد چھُ تۄہہِ بب رِشتَس منٛزٕے لگان مام؟ مام، مام لگان۔ مام لگان۔ مام۔ مام چھُ لگان مۄختہٕ بب تۄہہِ؟ بِلکُل، بِلکُل۔ مۄختہٕ بب چھُ۔ کۭتیٛاہ طٲلب ٲسۍ لگ بگ اندازن کۭتیٛاہ طٲلب؟ یِوان ٲسۍ تٔمِس نِش واریاہ۔ واریاہ ٲسۍ۔ واریاہ ٲسۍ۔ بے شُمار۔ بے شُمار۔ تِمن نِش ٲسۍ ترٛیش توٚبرُک حٲصِل کران۔ بِلکُل، بِلکُل۔ تہٕ راہِ نبی چھِ کران۔ فٲض حٲصِل کران تٔمۍ۔ تہٕ کوٗتاہ ٹایم گوٚو تۄہہِ تِمن سۭتۍ دستہِ بیعت کٔرمٕتِس؟ مےٚ گوٚو 88 پٮ۪ٹھ۔ 88۔ 88 پٮ۪ٹھ۔ 88۔ 88 پٮ۪ٹھ۔ 88 پٮ۪ٹھ گوٚو وۄنۍ کوٗتاہ واریاہ ٹایم۔ واریاہ ٹایم۔ واریاہ ٹایم۔ چلو، کینٛہہ چھُنہٕ۔ گوٚو تِہنٛدِ جایہِ چھُو تُہۍ تقسیٖم آمٕتۍ کرنہٕ۔ چلو ٹھیٖک، محمد شفیع۔ اچھا، مےٚ ؤنۍ تو جناب، بیٚیہِ چھُ اَسہِ بوٗزمُت تۄہہِ چھُو یَتھ نا بٲتَس سۭتۍ تہِ کیٛاہ تام لَے کھۄے، شٲعری چھُ۔ بِلکُل، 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 بِلکُل صحیح۔ آ۔ تہٕ یہِ اَتھ سۭتۍ کوٗتاہ ٹایم گوٚو تۄہہِ وابستہٕ؟ اَتھ سۭتۍ گوٚو مےٚ 92 پٮ۪ٹھ۔ اچھا، 92۔ 92 پٮ۪ٹھ۔ اچھا، 92 پٮ۪ٹھ۔ ہُتہِ اوس 86، 92 کینٛہہ۔ آ، بِلکُل، 92 پٮ۪ٹھ درٛاس بہٕ نوٚن پانَس۔ بہٕ اوس مےٚ گوٚمُت واریاہ کال۔ اچھا، اوس گوٚمُت واریاہ۔ یہِ ما چھُ تۄہہِ یاد، تۄہہِ کۄس غزل چھُو گۄڈٕنِچ ؤنمٕژ؟ گۄڈٕنِچ غزل۔ اَوا۔ گۄڈٕنِچ غزل چھِ گیومٕژ مےٚ سُہ مُرشِدے میٛانہِ یارو دَگ تیلان چھُ۔ اچھا۔ آ، کَس نابہٕ کھوٚتُم پارو دَگا تیلان چھُ۔ تہٕ بیٚیہِ اوس تُہُنٛد سُہ مشہوٗر کلام، مےٚ تہِ چھُ بوٗزمُت، بہٕ اوسُس سٮ۪ٹھاہ لۄکُٹ، سُہ لَلہِ منٛز لَلہٕ وَن سُہ بابا بابا جٲنی۔ پیٖرَس مےٚ سیٖر ہیوٚت مٔنٛگۍ۔ مٔنٛگۍ مٔنٛگۍ، لَلہِ منٛز مےٚ لَلہٕ وَن سُہ بابا۔ بابا جٲنی۔ مےٚ چھُ سٮ۪ٹھاہ بوٗزمُت، یہِ اوس سٮ۪ٹھاہ آسہِ لاچارَن آز تٔمی۔ آ، مےٚ چھُ بوٗزمُت نا، تَمہِ وِزِ اوس واریاہ یہِ گوٚمُت فیمَس نا، بِلکُل، لُکَن منٛز بِلکُل۔ واریاہ ٲسۍ اَتھ بوزان۔ آ، واریاہ ٲسۍ بوزان۔ تہٕ جِناب، تۄہہِ پانَس وٕنکیٚنَس خلیٖفہٕ طٲلب؟ آ۔ کۭتیٛاہ لگ بگ؟ مےٚ چھِ ژور۔ ژور؟ ژور شاگرد۔ اچھا، ژورے؟ ژور شاگرد۔ یِم کَتِکۍ چھِ جِناب؟ اَکھ چھُ روزان ٹنٛگمرگ۔ ٹنٛگمرگ۔ ناو کیٛاہ چھُ؟ تٔمِس ناو لطیٖف صٲب۔ اچھا۔ لطیٖف صٲب۔ اچھا، اچھا، اچھا۔ تہٕ بیٚیہِ تہِ چھِ اَکھ زٕ، مگر پوٗشیٖدَے۔ اچھا، پوٗشیٖدَے۔ پوٗشیٖدَے، پوٗشیٖدَے۔ چلو، چلو، ٹھیٖک چھُ۔ تہٕ بیٚیہِ فرمٲیتو پننہِ دہن کانٛہہ کلامہ۔ کیٛاہ کلام بوزٕ؟ یُس نہ تۄہہِ پانہٕ چھُو کٲشِر پٲٹھۍ پننہِ دِلُک آمُت کلام، یُس تۄہہِ پتہٕ قلم بند چھُو کوٚرمُت، کانٛہہ کلامہ، رُت کلامہ، تُہۍ چھِو اِنشاء اللہ کھنٛڈٕے بٲگران۔ تُہۍ چھِو کھنٛڈٕے بٲگران، تہٕ یہِ تہِ چھُ کھنٛڈٕے، یہِ تہِ گوٚو ناوتٕے تہٕ کینٛژھا فرمٲیتو۔ خانہٕ ٲسِتھ خانہٕ گٔنٛڈِتھ چھُس بہٕ پیومُت اَز کُنُے۔ خانہٕ ٲسِتھ خانہٕ چھُس بہٕ پیومُت اَز کُنُے۔ سجدٕ میونُے تا قیامت آسہِ پیومُت۔ جزاک اللہ، جزاک اللہ۔ اچھا۔ اچھا، گوٚو تۄہہِ چھُو کٔرمٕتۍ زٕ ژور طٲلب، زیادٕ چھُو تۄہہِ تھٲومٕتۍ کینٛہہ۔ یِوان گژھان یَژھان بوٗزمُت سٮ۪ٹھاہ۔ ہاں۔ تۄہہِ نِش یِوان تۄہہِ سٮ۪ٹھاہ فیض میلان ییٚتنَس۔ گوٚو ژور طٲلب چھُو کران۔ بَبہٕ سُنٛد دۄہ کُس چھُو تُہۍ مَناوان ییٚتہِ؟ مۄختہٕ بَبُن دۄہ؟ 22 اپریل۔ 22 اپریل۔ 22 اپریل۔ 22۔ یہِ چھا شامَن پٮ۪ٹھ آسان کِنہٕ دۄہَس پٮ۪ٹھ؟ دۄہَس پٮ۪ٹھ آسان۔ اچھا، دۄہَس پٮ۪ٹھ۔ اچھا، دۄہَس پٮ۪ٹھ چھُ آسان بنٛڈار۔ بنٛڈار۔ تہٕ راتَس پٮ۪ٹھ چھُ آسان پَتہٕ؟ راتَس پٮ۪ٹھ آسان کانٛہہ بٲژ گٮ۪وُن۔ صوٗفیانہ؟ راتَس پٮ۪ٹھ چھُ صوٗفیانہ۔ اچھا، کۭتیٛاہ منزلو منٛز أمِس طٲلبَس پٮ۪وان گژھُن جناب؟ واریاہ منزلو، واریاہ منزلو۔ تہٕ واریاہ، واریاہ پٮ۪وان۔ کیٛاہ چھُس تۄہہِ پٮ۪وان کَرُن؟ یہِ فرمٲیِو تُہۍ پانَے۔ واریاہ پٮ۪وان کَڑُن۔ سٮ۪ٹھاہ پٮ۪وان کَڑُن۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ منزلہٕ پٮ۪وان کَڑُن۔ گۄڈٕ چھُ أمِس پانسٕے منٛز منزِل کَڑُن، مےٚ اَصٕل کیٛاہ چھُ تہٕ خراب کیٛاہ چھُ۔ خراب چھُ أمِس ترک کَرُن، أمِس چھُ اَصلَسٕے سۭتۍ پَکُن۔ یہِ زان کُس کَرِ؟ پیٖر، فقیٖری خۄدا۔ یی فرمٲیِو۔ فقیٖری خۄدا۔ سُہ وَنٮ۪س، دَپٮ۪س، ہتا یہِ چھُے زہر، یہِ کھیٚیہِ زِ، أمِس چھُ کھیوٚن۔ أمِس چھُنہٕ پَتھ ہَٹُن اَتھ۔ حالانکہِ سُہ چھُنہٕ زہر آسان کینٛہہ۔ سُہ چھُنہٕ زہر آسان۔ یہِ فقیٖر أمِس وصیحت کَرِ، ہتا گوٚبرا یہِ ٲسۍ زِ کَران۔ أمِس چھُ أتھۍ پٮ۪ٹھ پَکُن۔ اگر أمِس دُنیا تہِ ٹالہِ، أمِس چھُنہٕ پنٛنِس لفظَس پھیرُن کینٛہہ۔ اگر یہِ لفظَس پھیوٗر، یہِ مۄکلیو دٲیرَے، یہِ پیوٚو أتی پَڑا۔ اچھا، اچھا۔ مےٚ آیہِ کم کم ستم پانس، بہٕ ونہٕ پنٕنۍ کتھ۔ ہاں؟ کینٛہہ آے تہٕ دوٚپُکھ، "ہے، ژٕ کر سا کٲم، وَلہٕ ہُمِس نِش گژھ پتہٕ۔" مےٚ دوٚپُس، "ہے، کتھ بوز، ایٖمان گژھِ مُکمل آسُن۔" انشاءاللہ۔ مےٚ دوٚپُس، یہِ بہٕ یتھ نایہِ منٛز وولمُت چھُنس، سُے چھُ اتھ نایہِ بال لگاوان۔ میٛٲنۍ نظر ہیٚکہِ نہٕ نہ دوٚیمِس پٮ۪ٹھ ٲسِتھ، نہ ترٛیٚیمِس پٮ۪ٹھ ٲسِتھ۔ ییٚلہِ نہٕ مےٚ گۄڈٕنِکِس کوٚر سۄچھ تہٕ دوٚیمِس کیٛاہ کَرٕ؟ نہ، وۄنۍ چھُنہ بیٛاکھ چیٖز چھُ، کٲنٛسہِ پیٚوان ژور تہِ کَرٕنۍ، پانٛژھ تہِ کَرٕنۍ۔ مطلب، سُہ چھُ حقیٖقی گۄڈٕنٮ۪تھٕے۔ لطیف صٲب، کَتھ بوز۔ نہ، ؤنِو، اچھا، فرمٲیِو تُہۍ، بہٕ کَرٕ پَتہٕ۔ بوز، بوز۔ مول چھا اکھ کِنہٕ زٕ؟ مول چھُ کُنُے۔ تیٚلہِ کَتھ گژھِ یہِ بیٚکِس مٲلِس نِش؟ اگر أمِس کینٛہہ وراثت چھِ تھٲومٕژ اَتھ 9 چھِ زٔمیٖنَس 10 مرلہٕ۔ أمِس چھِ یِمنٕے 10 مرلَن پانہٕ بیٚیہِ کَرُن۔ اچھا۔ یہِ بَنہِ پوٗت۔ یہِ بَنہِ۔ اگر أمۍ یِم 10 مرلہٕ ترٛٲے أتی یا یہِ کَتھ ترٛٲوٕن أتی، یہِ بَنیو کۄپوٗت۔ نتہٕ چھُس پوٗت بَنُن، پوٗت۔ کھوٚت کَرٕنۍ، امانتَس کَرُن حفاظت، خیانت نہٕ کینٛہہ۔ اَدٕ پَکہِ یہِ برونٛٹھ برونٛٹھ، سُہ چھُ پَتہٕ پانَے وَتھ ہاوان۔ نہ، بہٕ کیٛاہ چھُس بہٕ وَنہٕ پَنٕنۍ کَتھ کہِ خۄداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ تہٕ پیٖرٕ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ تۄہہِ پیٚیہِ نہٕ دوٚیمہِ سٕنٛز ضروٗرت کینٛہہ۔ ٹوٹلی نہٕ، کُنہِ کَتھِ نہٕ، کُنہِ لفظَس نہٕ، کُنہِ وٲڈَس نہٕ۔ گوٚو نا، تِمن نِش درٛاو تۄہہِ ژۄشوَے قٕسٕم۔ بِلکُل، بِلکُل، ژور قٕسٕم درٛاو تۄہہِ رہبرس نِش۔ بِلکُل۔ وۄنۍ سا، گۄڈٕنٮ۪تھٕے چھُ شریعت، طریٖقہٕ۔ بِلکُل۔ ہاں؟ حقیٖقت تہٕ معرفت۔ معرفت، صحیح۔ ییٚلہِ تۄہہِ یِم ژور چیٖز پننِس رہبرِ کٲملس نِش درٛاو، بِلکُل۔ گوٚو، تیٚلہِ پیٚیہِ نہٕ تۄہہِ ضروٗرت بیٚیِس نِش بیٚیِس نِش گژھنٕچ کینٛہہ۔ تِم تہِ چھِ فقیٖر، تِم تہِ چھِ پیٖر، واریاہ اَصٕل۔ خۄدا تعالیٰ ہَن کٔرۍمٕتۍ رٕتۍ سٲری، اِنشاء اللہ، اِنشاء اللہ۔ چاہے لۄکٕٹۍ چھِ، بٔڑۍ چھِ، رٕتۍ کٔرۍمٕتۍ خۄدایَن۔ سٮ۪ٹھاہ رٕتۍ کٔرۍمٕتۍ۔ تہٕ مسلہٕ چھُ، کٲنٛسہِ نِش نیران حقیٖقت، کٲنٛسہِ نِش نیران شریعت، کٲنٛسہِ نِش نیران طریٖقت، کٲنٛسہِ نِش نیران معرفت۔ یا کُنہِ، جناب محترم، کٲنٛسہِ چھُ گژھان، کینٛہہ ٹایمَس چھُ رہبر آسان، سُہ چھُ تٔمِس تُلان تہٕ نیران ییٚمہِ دُنیا وفات پاوان۔ سُہ چھُ ہٮ۪کان جناب محترم تَمہِ سۭتۍ گٔژھِتھ، کٲشِر پٲٹھۍ پَتھ تہِ باسان، مگر تٔمِس چھُ آسان دِلَس منٛز، یہِ راے مےٚ چھُ رہبر سۭتۍ۔ اگر تٔمۍ دۄن کَتھَن ہٕنٛز زان چھِ گٔمٕژ آسان تٔمِس، تٔمِس چھِ بیٚیہِ دۄن کَتھَن ہٕنٛز زان تہِ کَرٕنۍ۔ صحیح، صحیح، صحیح۔ اگر ایٖمان یہِ مُکمل آسٮ۪س، ایٖمان، تیٚلہِ چھُس نہٕ بیٚکِس نِش گژھُن۔ یہِ چھُ أمِس دھوکہٕ لگان۔ یہِ درٛاو ہور کُن ترٛووُن۔ فقیٖر سُنٛد نیرُن چھُ ییٚمہِ کُٹھِ منٛز ہُتھ کُٹھِس ژَلُن۔ یہِ ہیٚکہِ أمِس ہوٗ بہوٗ پرٛژھِتھ دٔلیٖل کیٛاہ چھِ۔ یِہوٚے کَرٮ۪س۔ بے شک، پاروے۔ کَتھِ ہٕنٛز زان کَرٮ۪س یَتھ۔ یِہوٚے کَرٮ۪س۔ تُہُنٛد کلام روزِ موٗجوٗد، بیٚیہِ تہِ وَنہٕ بہٕ اَکہِ لَٹہِ۔ کینٛہہ چھِ تِم تہِ، بہٕ چھُس دَپان گۄڈٕنٮ۪تھٕے سٲری چھِ، چاہے لۄکٕٹۍ چھِ، بٔڑۍ چھِ، سٲری چھِ خۄدایَن رٕتی کٔرمٕتۍ۔ وۄنۍ گوٚو کینٛژھو چھِ دُنیٲیی رنٛگ سودا ترٛوومُت۔ تہٕ کانٛہہ چھُ گژھان اَمہِ طلبہِ ہِنٛدِ موٗجوٗب کٲنٛسہِ فقیٖرَس نِش۔ سُہ چھُنہٕ بیسِکلی فقیٖر آسان۔ سُہ کیٛاہ کَرِ تَتھ سان؟ سُہ پھَسیو تٔمۍ سٕنٛدِس زالَس منٛز، تٔمۍ سٕنٛزن کَتھَن منٛز، سُہ کیٛاہ ہیٚکہِ کٔرِتھ تَتہِ پَتہٕ؟ سُہ کیٛاہ؟ حقیٖقتَس چھُنہ پَتہٕ تٔمِس طٲلبَس طلبہِ سۭتۍ رَلُن نَرَن۔ بِلکُل، بِلکُل۔ یہِ چھُ صحیح۔ سُہ گوٚو بیٚکِس نِش پَتہٕ، سُہ گوٚو نہٕ پانہٕ کینٛہہ، سُہ ڈول اِبلیٖسَن وقتَس پٮ۪ٹھ۔ سُہ کَتہِ روٗد پَتہٕ ہُتھ کَتھِ سۭتۍ؟ مےٚ اوس پیٖرَن کیٛاہ تام ووٚنمُت، بہٕ وٕچھِ یہِ کیٛاہ کَرِ۔ سُہ گوٚو بیٚکِس نِش۔ اچھا۔ سُہ ہُمۍ سٕنٛز کَتھ یِم پیٚیہِ أتی۔ نہ، بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ۔ یہِ تُہُنٛد کلام روزِن موٗجوٗد۔ بہٕ چھُس دَپان، ییٚلہِ نہٕ فقیٖر صحیح اوس، صحیح، مےٚ چھُ ترٛوومُت دُنیٲیی رنٛگ رنٛگ رنٛگہٕ سودا۔ صحیح، صحیح۔ سودا چھُ مےٚ ترٛوومُت۔ تہٕ مےٚ نِش چھِنہٕ 10، 10 گژھِ، مگر مےٚ چھُ دُنیٲیی رنٛگ سودا ترٛوومُت۔ حقیٖقتٕچ منٛز چھَم زان۔ حقیٖقتٕچ چھَم نہٕ زان۔ بہٕ کِتھ پٲٹھۍ دِمہٕ پنٛنِس طٲلبَس یہِ زان حقیٖقتٕچ؟ یہِ چھُ صحیح۔ ییٚلہِ ہورٕ کَنہِ اوس کُنہِ پوینٹس میون یہِ طٲلب ووتمُت، میون طٲلب ووتمُت، یہِ اوس ژھانڈان وَتھ راہِ نبیِچ۔ بِلکُل، بِلکُل۔ آ، مےٚ ہٲومٕژ دُنیاہٕچ وَتھ۔ صحیح۔ تہٕ بہٕ کَتہِ درٛاو یِمَن دۄن ہُنٛد پھل؟ نہ کِہیٖنۍ۔ تیٚلہِ چھُنہ مجبوٗر یہِ طٲلب۔ بِلکُل، بِلکُل۔ کیٛاہ؟ بِلکُل۔ ٲخٕر کار چھِ سچٲیی نَنان۔ بِلکُل۔ حقیٖقتس پٮ۪ٹھ چھُ اِنسان واتان۔ تٔمِس پیٖرس تہِ پَزِ نا، بہٕ چھُس یَتھ ژےٚ نِش گُزٲرِش کران، تٔمِس پیٖرس تہِ پَزِ وَنُن تٔمِس طٲلبَس، نا بَب میٛانہِ۔ یہِ وَتھ چھَنہٕ مےٚ یہِ وَتھ چھے نہٕ مےٚ نِش۔ آ۔ مہ پھَس اَتھ جُگاڑَس۔ بہٕ چھُسے ڈونٛگی۔ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ ڈونٛگی آسہِ کانٛہہ۔ نہ، بہٕ چھُس وَنان، مےٚ نِش چھِ دَہے، بہٕ چھُس ڈونٛگی۔ بِلکُل۔ یِم مےٚ نِش چھِ، تی وَنَے بہٕ۔ اگر بہٕ اَصٕل کَتھ زانَن وول آسہٕ، بہٕ گژھٕ أمِس کٕلیر وَنُن، نا بَبا، میٛانہِ دستہٕ یی نہٕ۔ تُہۍ چھِو پانہٕ زانان، طلبدار چھُ آسان دیوان۔ بِلکُل۔ یہِ چھُنہٕ وٕچھان دٔریاو، یہِ چھُنہٕ وٕچھان نار، یہِ چھُنہٕ وٕچھان کرٛیوٗل، یہِ چھُنہٕ وٕچھان دوٚب، یہِ چھُنہٕ سمندر وٕچھان۔ أمِس چھِ آسان طلب، یہِ چھُ طلبہِ دوران أمِس کُن لَمان۔ تہٕ یِتھی فقیٖر چھِ وٕنکیٚنَس کٲشِر پٲٹھۍ، بہٕ ہٮ۪کہٕ نہٕ، بہٕ چھُس وٕنہِ تہِ سٲری چھِ جان خۄدایا رٕتۍ کٔرمٕتۍ۔ واریاہ وٕچھِم ییٚتہِ تہِ۔ یِمو کھنٛڈ دُکانا چھُ ترٛوومُت، یِمو چھُ جِناب آمین۔ اچھا، ؤنۍتو جِناب، تہٕ ییٚمہِ وِزِ تۄہہِ یہِ غزل چھُ یِوان، اَمہِ وِزِ کۄس کیفیت چھےٚ تۄہہِ پانَس باسان؟ اَمہِ ساتہٕ چھُنہٕ مےٚ آسان تٔمِس ہے پَے چھُ زُوٕے۔ اچھا، زُوٕے۔ آ، نہ چھُ نوٚمُن باسان یہِ چھُ زِندٕ۔ کٕمَن؟ گَرِکٮ۪ن؟ گَرِکٮ۪ن۔ اچھا، اچھا۔ گوٚو زوٚن چھُ آسان زۄنسٕے، زۄنسٕے۔ بِلکُل، بِلکُل۔ زوٚن چھُ، مطلب، یُتھُے تُہۍ یہِ غزل وَنان چھُو، تۄہہِ چھُو نہٕ آسان زُو، مگر کُنہِ چیٖزَس سۭتۍ چھُ مٲیِل آسان گٔمٕتۍ۔ بِلکُل، بِلکُل۔ تَتھ سۭتۍ چھُ آسان مٲیِل۔ بہٕ چھُس پنٛنہِ زۄنَس سۭتۍ آسان۔ تی ووٚن مےٚ، بے ادبی معاف، کیٛازِ اَتھ ہیٚکہِ ؤنِتھ تہِ کانٛہہ مےٚ، یہِ کیٛاہ حظ چھُ؟ گوٚو، پنٛنِس زۄنَس سۭتۍ چھُو تُہۍ مٲیِل آسان، پنٛنِس یارَس سۭتۍ چھُ، پنٛنِس معشوقَس سۭتۍ عاشق آسان رٔلِتھ۔ بِلکُل، بِلکُل۔ اچھا، اچھا، یُتھُے تُہۍ واپس اَمہِ سَرٕ چھُو یِوان، اَمہِ سَرٕ چھُو یِوان، تہٕ تَمہِ وِزِ کۄس کیفیت آسان؟ گژھنہٕ وِزِ کۄس کیفیت آسان؟ اِنسان چھُ، تۄہہِ ووٚنوُ تۄہہِ پانَے، گژھنہٕ وِزِ کۄس کیفیت آسان تہٕ یِنہٕ وِزِ کۄس کیفیت آسان؟ کَتھ گوٚو سُہ لطیف صٲب؟ گژھنہٕ وِزِ تہِ چھَنہٕ پَتہ لَگان تہٕ یِنہٕ وِزِ تہِ چھَنہٕ پَتہ لَگان۔ کَتھ بوز۔ یہِ چھُ نِنہٕ وول تہِ ہُے، اَنَن وول تہِ ہُے۔ بے شک، بے شک، بے شک۔ بہٕ چھُس بیٚیہِ نارمل آسان ژےٚ سۭتۍ کَتھ کَران۔ اَدٕ سُہ تہِ روٗدُکھ مِنٹَن پانٛژَن تماشہٕ وٕچھان، ییٚمِس آیا مِرگی کِنہٕ کیٛاہ گوٚوُس۔ کیٛازِ اکثر چھِ یِم فقیٖر رازَن منٛز آسان گٔمٕتۍ۔ تہٕ یہِ کیٛاہ گوٚو؟ اچھا، یہِ وَن تہٕ حظ مےٚ، واریاہ لُکھ چھِ وَنان، یہِ صوٗفی کِتھ پٲٹھۍ چھُ بَنان تہٕ کِتھ پٲٹھۍ چھُ نَنان یہِ صوٗفی؟ صوٗفی کَتھ چیٖزَس پٮ۪ٹھ نَنان؟ واریاہ چھِ اَسہِ یار بٲے، چاہے تِم بُزرگ چھِ آسان، کمنٹ کران، یہِ صوٗفی کیٛاہ حظ چھُ؟ صوٗفی ازم چھُ، کَتھ بوز سا، بہٕ وَنَے کَتھ۔ مےٚ ووٚن گۄڈٕنٮ۪تھٕے اَکھ کَتھ زِ بہٕ چھُس احسانَس۔ بے شک، بے شک۔ صوٗفی ازمَس گٔے نہٕ ذات تہٕ پات کینٛہہ۔ ہُہ چھُ ہیوٚن، یہِ چھُ بَٹہٕ، یہِ چھُ اہلِ تشیع، یہِ چھُ خبر کیٛاہ۔ نہ۔ گوٚو صوٗفی چھُ یکسان۔ یکسان۔ صوٗفیتس منٛز گٔے یکسان۔ پننہِ کھۄتہٕ بیٛاکھٕے اصل۔ پننہِ کھۄتہٕ بیٛاکھٕے اصل۔ بہٕ وَنہٕ ییٚمِس لطیف صٲبَس، بہٕ چھُس کۄس تام بَلاے، بٕے کٕہٕنۍ چھُس۔ یہِ یکسان چھُ۔ صوٗفی ازمُک مطلب چھُ ماے محبت۔ ماے محبت۔ امن تہٕ سکوٗن۔ اگر ژےٚ آسہِ دود، یہِ گژھٕ بہٕ پانَس زانُن۔ اگر ژےٚ آسہِ غم، یہِ گژھٕ بہٕ پانَس زانُن۔ اگر ژےٚ آسہِ خۄدا نہٕ خاستہٕ کُنہِ جایہِ کینٛہہ سختی، یہِ گژھٕ بہٕ پانَس زانُن۔ صوٗفی ازمُک ادب چھُ یی۔ گوٚو صوٗفی تہٕ گوٚو تۄہہِ نِش درٛاو اَسہِ یہِ کَتھ نٔنۍ، صوٗفیتُک معنی چھُ یکسان۔ یکسان، یکسان۔ کُن فیکُن۔ کُن فیکُن۔ تَس نِش چھُنہٕ کٕہٕنۍ، تَس نِش چھُنہٕ ذات پات کٕہٕنۍ۔ نہ، نہ، نہ۔ تَس نِش چھُ سورُے ہیوٗ۔ کُس تام شٲعر وَنان، خبر مےٚ چھَنہٕ پَتہ، یہِ چھُ پنڈت شٲعرن کٔمۍ تام لیوٗکھمُت سُہ، تورٕ آو آدم بٔنِتھ اِنسان۔ تورٕ آو آدم بٔنِتھ اِنسان۔ ہو ژار بیوٚن بیوٚن ہیوٚن مُسلمان۔ ییٚلہِ نہٕ رۄب ژارِ تہٕ بہٕ کُس تہٕ ہٲر گوس بہٕ ژارٕ۔ بے شک، بے شک۔ نہ بہٕ کیٛاہ ژارٕ؟ نہ حظ۔ اگر بہٕ پانہٕ ژارٕ کینٛہہ، بہٕ گژھٕ بہٕ یُس کنہٕ۔ یہِ مۄکلیو شُکُے۔ ژارُن چھُنہٕ کینٛہہ۔ بے شک، بے شک۔ گوٚو یکسان چھُ یکسان۔ یکسان گوٚو یکسان۔ یکسان چھُ مانان کُنُے۔ بِلکُل۔ یکسان چھُنہٕ دوٚیِم کَتھ مانان۔ یکسان چھُنہٕ دوٚیِم کَتھ۔ یہِ صوٗفی ازم۔ یہِ چھُ صوٗفی۔ گوٚو صوٗفیتُک معنی درٛاو یکسان۔ یکسان، یکسان۔ یکسان، یکسان۔ ماے محبت، امن سکوٗن، بھائی چارہ۔ اچھا، تۄہہِ نِش چھِ وٕنکیٚنَس یِوان گژھان؟ آ، سٮ۪ٹھاہ، سٮ۪ٹھاہ۔ اچھا۔ کَتہِ پٮ۪ٹھ لُکھ یِوان لگ بگ؟ اسلام آباد پٮ۪ٹھ، ژرارِ شریٖف پٮ۪ٹھ، گاندربل، جوٚمہِ پٮ۪ٹھ یِوان مےٚ۔ اچھا، اچھا، اچھا۔ پرٛٮ۪تھ کُنہِ جایہِ۔ اچھا، اچھا۔ وَتھ چھِنہٕ بنٛد کٲنٛسہِ۔ گوٚو تۄہہِ میلیو، ژۄشوَے کامہِ میلیو تۄہہِ مۄختہٕ بابس صٲبس نِش۔ انشاء اللہ، انشاء اللہ۔ ہاں؟ گوٚو تِمن نِش درٛایہِ تۄہہِ شریعت تہِ نٔنۍ۔ طریٖقت تہِ، حقیٖقت تہِ، معرفت تہِ۔ بِلکُل۔ گوٚو پتہٕ پیٚیو نہٕ تتہِ ضوٚرتھ نہ، نہ۔ بیٚیہِ کٲنٛسہِ فقیٖر سُنٛد یُن۔ اچھا، یِم یار دوس پانہٕ ؤنۍ سَمان؟ آ، سر۔ وارٕ کارٕ، وارٕ کارٕ، وارٕ کارٕ، وارٕ کارٕ۔ سَمان، سَمان۔ گوٚو سَمان چھُ۔ گوٚو کُس دۄہ چھُو تُہۍ مَناوان بابہٕ سُنٛد یہِ مۄختہٕ بابُن؟ 22 اپریل۔ 22 اپریل۔ گوٚو دۄہَس چھِ ییٚتہِ بنڈارٕ آسان؟ بِلکُل، بِلکُل۔ شامَس آسان پَتہٕ۔ محفِل سَمان۔ محفِل، آ۔ آ، محفِل سَمان، چلو ٹھیٖک چھُ۔ بیٚیہِ ؤنۍ تو تُہۍ مےٚ اَکھ چیٖز جِناب، وۄنۍ کیٛاہ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ یِم شُرۍ لونٛڈٕ پھیران اَپٲرۍ یَپٲرۍ وَتو پٮ۪ٹھ، یِمَن خٲطرٕ ؤنۍ تو تُہۍ مسیج اَکھ۔ یِمن کِژھ کیٛاہ مسیج وَنہٕ بہٕ؟ نہ حظ، مسیج حظ چھِ یِمن، اَسہِ کٔرۍتو نصیحت بیٚیہِ کیٛاہ؟ یِمن کِژھ چھِ مسیج؟ یِمن چھِ یِہِنٛدِس مٲلِس ماجہِ۔ اچھا۔ یہِ بہٕ بَچَس وَنہٕ تی کَرٕ۔ تہِ نہ، تُہۍ کٔرِو پنٛنِسٕے بَچَس نصیحت، یہِ گوٚو سارنٕے بَچَن۔ میٛانہِ حِساب گٔیو سارنٕے بَچَن نِش چھُ میٛانہِ طرفہٕ اپیٖل، رٕتسٕے سۭتۍ روٗزتن، غلطَس سۭتۍ مہٕ روٗزِو۔ بس یی چھُ سون، یی چھُ سون۔ اَصٕل گوٚو، اَصٕل۔ اگر کانٛہہ بَچہٕ پَران چھُ، سُہ روٗزتن پنٛنِس پَرنَس سۭتۍ۔ بے شک۔ کانٛہہ چھُ کٲم کَران، سُہ روٗزتن پنٛنہِ کامہِ سۭتۍ۔ بے شک۔ مَتہٕ سٕنۍ تَنہٕ دٔچھُن کھووُر کینٛہہ۔ اچھا، اچھا، اچھا۔ یُس یہِ وٕنکیٚنَس یہِ گوٚمُت چھُنہ، زہرِ الماس چھُ پھہلیومُت۔ ہواسٕے منٛز اَکہِ طریٖقُک۔ میٛانہِ طرفہٕ چھِ تمام بَچَن گُزٲرِش، تِم چھِ مےٚ پَنٕنۍ اولاد، بے شک۔ کہِ اَصٕل وَتھ گٔے اَصلٕے، خراب گٔے خرابٕے۔ خراب۔ مَتہٕ کٔرۍتو خراب وَتھ، یہِ ہسا استعمال، اَصٕل وَتہِ پٔکۍتو۔ خۄدایَس کٔرۍتو زارٕ پارٕ، مٲلِس ماجہِ ہِنٛدۍ فرما بردار بٔنۍتو۔ علمَس سۭتۍ روٗزتو، بیٚیہِ روٗزتو کلمَس سۭتۍ۔ آمیٖن۔ سۄے چھِ بٔڑ کَتھ۔ تہٕ بیٚیہِ فرمٲیتو جناب، تۄہہِ چھُو بَچہٕ پانَس ہٮ۪تھ واپس سۭتۍ، بَچہٕ کٔژ چھِو تۄہہِ؟ مےٚ چھِ بَچہٕ خۄدایَس حوالہٕ پانٛژھ بَچہٕ کُل۔ پانٛژھ بٔچی حظ؟ بٔچی زٕ تہٕ بیٚیہِ چھِ مےٚ نِکہٕ ترٛےٚ۔ ترٛےٚ۔ یَتھ سۭتۍ چھا وابستہٕ کانٛہہ تُہٕنٛدِس سیٖرَس سۭتۍ؟ لۄکُٹ مٔنٛزِم ہیوٗ۔ سُے چھُ یہِ لیکھان۔ اچھا، پانہٕ چھُو نہ تُہۍ لیکھان کینٛہہ؟ نہ، نہ، نہ۔ اگر تۄہہِ غزل ییٚتہِ پانہٕ چھُو نہٕ ہٮ۪کان لیکھِتھ کینٛہہ۔ سُے لیکھان، سُے لیکھان۔ تۄہہِ چھُو نہ پوٚرمُت ووٚرمُت کِہیٖنۍ؟ نہ۔ سُے لیکھان۔ ییٚلہِ مےٚ منٛزٕ خۄدا نہ خاستہٕ چار یی، تیٚلہِ چھُس بہٕ دٔچھُن کھووُر تہِ ژلان۔ اچھا، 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 اچھا۔ مطلب، ییٚتہِ پٮ۪ٹھ کوٚت چھُ گژھان کم سے کم دوٗر، اگر تۄہہِ ییٚتہِ وۄنۍ کیٛاہ أمِس بٲیِس سۭتۍ؟ یِمَن کیٛاہ چھُ ناو؟ أمِس چھُ ناو محمد صدیق۔ سِدٕ کاک یِمَن وَنان چھِ۔ رضا کاکُن سِدٕ کاک۔ آ، بوے ہسا۔ بَڑٕ نیک اِنسان۔ رُت کوٚرمُت۔ آ، رُت کوٚرمُت خۄدا۔ میٛانہِ کھۄتہٕ رُت، میٛانہِ کھۄتہٕ۔ اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ۔ تہٕ دِیِو اِجازت تیٚلہِ تہٕ أسۍ نیرو۔ دستگیٖرَس کٔرِو حوالہٕ، عزت دِنو اللہ تعالیٰ، آباد کٔرِنو خۄدا تہٕ کامیٲبی۔ کُنہِ جایہِ نہٕ سایِن بہار۔ آمیٖن۔ آمیٖن۔ عزت، عزت۔ آمیٖن۔ آمیٖن۔ تہٕ یِم سامعیٖن، وۄنۍ ٲسۍ أسۍ بوزان یِمَن بُزرگَس نِش کَتھ، یہِ کَتھ صوٗفیت کِس بارَس منٛز۔ صوٗفیتُک ناو درٛاو ییٚتنَس ییٚمہِ گرِ پٮ۪ٹھ یَکسان، کُن فیکُن کُن۔ تہٕ اَسہِ چھِ پوٗرٕ وۄمید سٲری آسَن خۄش گٔمٕتۍ یہِ کلام بوٗزِتھ۔ تہٕ السلام علیکم۔ شفیع شمسس۔